عمرهم درت به يا إلهي أفكر چارے چھن ونس کیاز ییل نظر چھ دیوان پنن ژتجن پانچتنجن پنچہن تو شیٹھن ات چھن ون توشے آخرت جمع تیل کیا ون ہس دپوس اورم در تبہی یا الہی افو کر کر مے حاصل روسیاہی یا الہی افو کر کر مے حاصل روسیاہی یا الہی افو کر اس کیا ورس دپوس لورو دس کار بدنی زور ورشے تا مے گوم لورو دس کار بدنی زور ورشے تا مے گوم درگنا گئی سال مہی یا الہی افو کر درگنا گئی سال مہی یا الہی افو کر زسات سو وہ فروری تی ہوتن مکل زسات سترو تی گزریو زساس زتوو تی گزریو مگر کت مز درگنا گئی سال مہی یا الہی افو کر ون چھسن مناجات و ون چھس عمر سورے گناہ کری کری سیاموئی ون چھتیو مے ون زن لکچار بروٹ کنی مے ون زن کالج لائف بروٹ کنی مے ون زن پنن یہ لکچار بروٹ کنی مگر عمر سورے گناہ کری کری سیاموئی ون چھتیوم کت جوانی گئی تباہی یا الہی افو کر یل پرچھو سے کیاج بڑے اومت دبن سکتی آئی نہس کماون پیو نہس باغ پی نہس کریں جوانی منز گئی نہس محنت شاقہ اوے موجود چھتی اس مگر یل یو ہائی سوال کرو محمد الرسول اللہ صلی اللہ علیہ وسلم چت میں شو سورے موئی چھتی اومت تتے سدہ موئی پاک یم سفید آئی نظری ابا بکر صدیق رضی اللہ تعالیٰ عنہ کس موئی پاک صدا راوی کرن بیان یل تیل اج دیون زیتونک یم صدا موئی مبارک تیسن سفیدی ہند رنگ ہاوان مگر عبداللہ ابن عباس رضی اللہ عنہما کرن بیان فرماون ابا بکر صدیق گو اک دو عرض کرن یا رسول اللہ صلی اللہ قد شبت یا رسول اللہ بجر چھم نظریوان بجر کوئن تو وجہ زیادہ شن عمر مبارک مگر بجر چھامت موئی مبارکن یا رسول اللہ صلی اللہ علیہ وسلم اگر چت میں پرچھن جواب آئے سے برکس جواب آئے سے یت ون ولند موئی سفید اد مرگ آرد پیا ہے پن موئی سفید لبن والا یہ پتہ یہ کمیچین ون کمیچین موئی سفید اد مرگ آرد پیا پشت خم از اجل بغاید سلام موئی سفید گسن گو یہ چین ون روز تیار ملک الموت آو نزدیک
پتہٕ ییٚلہِ کَمرَس کوٚب تہِ گژھِ. مولوی صٲب دُعا حظ کٔرزِ وۄنۍ حظ بَنن لورِ بغٲر تھوٚدُے. مولوی صٲب وۄنۍ حظ پیٚوان میٚژِس وَنُن تَلہ مےٚ کَرکھ اَتھَس تھپھ, کَمرَس حظ چھُ وۄنۍ سٮ۪ٹھاہ کَمزوٗری آمٕژ. دَپان بوٗش تہِ خم اَز اَجل بے گوید سلام. ہے پانا ییٚلہِ کَمرَس کوٚب گوٚو یِتھ تہٕ وَنیٚکھ یہِ چھِ ژین وٕنۍ یوت, یہِ چھی دروازَس دَستَک دِوان مَلک الموت. وَن چھی اَسَلامُ علیکُم وَرحمتُ اللہ. فِکرے نے توٚر موج کِتھ پٲٹھۍ گوٚو سفید, مگر تَتہِ آیو نہٕ منشاب شیبتن فِل اسلام. یُس بُڑیو مگر اسلام چہِ وٲنٛسہِ منٛز قرآن پَرن پَرن اجتماع کَرن کَرن حدیث بوزن بوزن ذِکر کَرن کَرن تہجُد پَرن پَرن نٮ۪ماز پَرن پَرن نوافِل پَرن پَرن تِلاوت کَرن کَرن ییٚمِس پَنُن موج گوٚو سفید سُہ گٔیو بُجر. مگر چون تہٕ میون بُجر, یہِ بُجر گوٚو کورِ ہِنٛدِ وجہ, یہِ بُجر گوٚو زٔمیٖندٲری ہِنٛدِ وجہ, یہِ بُجر گوٚو زیادٕ محنتٕکۍ تہٕ تولنٕکۍ وجہ, یہِ بُجر آو زیادٕ زیادٕ اللہ بچٲیِن اللہ بچٲیِن اللہ بچٲیِن أکِس اکھ سۭتۍ لڑٲے تہٕ جھگڑٕ کرنس اندر, فِتنہٕ فساد بپا کرنس اندر, ہمسایگی اندر اللہ بچٲیِن بٕتھِ ضلعے کرن کرن. یہِ گوٚو نہٕ بُجر. تَتہِ چھُ وَن نامُل شیبتنی ہودُن وَل واقعات وَل مُرسلات وَعَمَّیَت سَعَلُونَ وَعِزَ الشَّمْسُ كُوِّرَا. ابا بکر سوال کوٚرُت وَل جواب بوٗز, جواب دِنہٕ وول چھُ محمد رسول اللہ صلی اللہ علیہ وسلم. شیبتنی بہٕ بُجرووُس, مےٚ آو بُجر. شیبتنی حودن والواقعت والمرسلات وعما يتساءلون واذا الشمس كورت. ییٚلہِ یِم سورہ مبارک نٲزِل کٔرِم پروردگارن, ییٚلہِ یِمن سورہ مبارکن سنیو محمد رسول اللہ صلی اللہ علیہ, کیونکہ موضوع چھُ آخرت قیامت یوم القیامہ, فرماوان ییٚلہِ یِمن سورہ مبارکن منٛز قیامتُک منظر کوٚر ربن پیش, بُجر آو قیامتٕچ تصویٖر کشی بوزنہٕ پتہٕ, قیامتٕچ تصویٖر کشی وٕچھنہٕ پتہٕ, قیامتٕکۍ مناظر باوت کرنہٕ پتہٕ آو بُجر جناب محمد رسول اللہ صلی اللہ علیہ وسلم. مگر أسۍ نٔے پشیمان زہ بہٕ سپدُس نٔے مےٚ ذاتو بہٕ کوٚرُم. ییٚلہِ پنٛنِس پانَس چھُ سام ہیٚوان اَتہِ اوس عظمتہِ کِردار, ییٚتہِ چھِ کمزوٗری ہُنٛد کِردار. دَپان چھُس نٔے پشیمان زہ بہٕ سپدُس نٔے مےٚ ذاتو بہٕ کوٚرُم, نٔے دوٚپُم زا یا الٰہی یا الٰہی عفو کرن, نٔے دوٚپُم زا یا الٰہی یا الٰہی عفو کرن. وۄنۍ چھِ أسۍ آز جامعہ اہلِ دِ سِرحمس اندر, کیاہ وَن اوٚفو کَرُنُے ٹوٹھ چھُے ژےٚ اوٚفو چھُے چونُے ناو, اوٚفو کَرتم جُرم گۄنا یا الٰہی اوٚفو کَرم. رۄب فرمان اَمہِ خٲطرٕ چھُ تیٚلہِ شرط, ییٚلہِ یَژھان چھُکھ مےٚ گوٚژھ معاف گژھُن تیٚلہِ کیٛاہ چھُ شرط؟ وَمَن یَعْمَلْ سُوءًا أَوْ یَظْلِمْ نَفْسَهُ. گۄنہ چھُ گٔمٕتۍ, غلط چھُ گوٚمُت وَنن والٮ۪ن تہٕ بوزن والٮ۪ن, تیٚلہِ چھُ سُہ وۄنۍ بہٕ وَنان. سورہ نِساء کیٛاہ حوالہٕ, وَمَن یَعْمَلْ سُوءًا أَوْ یَظْلِمْ نَفْسَهُ. ییٚمِس تۄہہِ منٛز یَش کامہِ آمٕژ,
یمس تۄہہِ منٛز پنٛنِس نفسَس ظُلم گوٚمُت، ثم یستغفر اللہ، سُہ یِن میٛانہِ دربار، سُہ بَنِن معٲفی منٛگن وول، سُہ بَنِن توبہٕ کَرن وول۔ ییٚلہِ سُہ منٛگن وول بَنہِ، ییٚلہِ سُہ توبہٕ کَرن وول بَنہِ، ییٚلہِ سُہ وعدٕ کَرن وول بَنہِ، ییٚلہِ سُہ مُسمم اِرادٕ ہاوَن وول بَنہِ، ثم یستغفر اللہ یجد اللہ غفور الرحیم، سُہ لَبہِ معاف کَرن وول، سُہ لَبہِ مغفرت کَرن وول، سُہ لَبہِ رحم کَرن وول ذاتِ پاکِ حضرتِ اللہ۔